السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ تہٕ عنوان چھُ آفٲژن ہُنٛد مُقابلہٕ۔ ٹاٹھیو بچو، راتھ پٔر اَسہِ أڑہن، آز پَرو بیٚیہِ ہن۔ تہٕ صفحہ نمبر چھُ 71۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب، أسۍ پَرو بیٚیہِ ہن اَتھ۔ اِنسان ہیٚکہِ نہٕ قۄدرٔژ آفٲژ رُکٲوِتھ۔ سُہ ہیٚکہِ آفٲژن ہُنٛد اثر کم کرنہٕ خٲطرٕ کوٗشِش کٔرِتھ۔ آفت یِنہٕ پتہٕ یۄس حالت پٲدٕ سپدان چھِ، تِتھٕے سۭتۍ ہیٚکہِ مُقابلہٕ کٔرِتھ۔ آفت یِنہٕ پتہٕ چھِ کینٛہہ ژیر لاگنہٕ ورٲے بچاوٕچ کاروٲیی کرٕنۍ ضروٗری۔ آفٲژ منٛز ہٮ۪نہٕ آمتیو لوٗکو منٛز چھِ زِندٕ روٗدمٕتیو نفرو محفوٗظ جاین واتناوٕنۍ چھِ گۄڈٕنِچ کٲم۔ اَمہِ پتہٕ گژھِ راحت واتناونٕچ کٲم کرنہٕ یِنۍ۔ لوٗکن تام غذا، دوا تہٕ صاف چٮ۪نہٕ آب واتناوُن۔ ساروٕے کھۄتہٕ اہم چھُ تِمن دِلاس مدار کٔرِتھ حوصلہٕ دیُن۔ کینٛہہ لوٗکھ چھِ سٮ۪ٹھاہ جلد بنان تہٕ چھۄکہٕ لدن مٔشراوان تہٕ سُہ گٔے نہٕ مُروَت۔ تِمن ہُنٛد گژھِ توٚتام خیال تھاونہٕ یوٚتام تِم پوٗرٕ پٲٹھۍ سنٛدارن۔ یِم سارے کامہِ ہٮ۪کن نہٕ بے گنٛڈ پٲٹھۍ سپدِتھ۔ یِمن کامٮ۪ن ہُنٛد گژھِ باضٲبطہٕ بنٛدوبست سپدُن۔ آفت زدن، مُروَت تہٕ مدد کرن والٮ۪ن لوٗکن تہٕ حکوٗمتس گژھِ دوٗر رٲبطہٕ آسُن۔ حکوٗمتس منٛز آفت زدن نَیہِ سرٕ باسنہٕ خٲطرٕ چھِ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ اکھ خاص فنڈ قٲیِم کرُن۔ واریاہو حکوٗمژو وُچھ برونٛٹھے اَمیُک نظام کوٚرمُت۔ آفت یِنہٕ سۭتۍ پٲدٕ سپدن والٮ۪ن حالاتن ہُنٛد مُقابلہٕ کرنٕچ عمل چھِ گاٹہٕ جار، ہمدردی، بوز شوز تہٕ رٕژ تربیت منٛگان۔ ییٚمہِ عملن ہُنٛد باضٲبطہٕ بنٛد انتظام کرنس چھُ ڈِزاسٹر مینجمنٹ ونان۔ یہِ چھُ اکھ نوٚو مضموٗن۔ سکوٗلن تہٕ کالجن منٛز یہِ مضموٗن پرناونُک چھُ سنٛز سپدان۔ واریاہو حکوٗمژو چھُ ڈِزاسٹر مینجمنٹ محکمہٕ تہِ قٲیِم کٔرمٕتۍ۔ اِنسان گژھِ اِنسانَس بکار یِنُک زُو زٲژَن سۭتۍ ہمدردی ورتاوٕنۍ۔ مُصیٖبت زدن گژھِ نہٕ پان پرژھُن تہٕ بے دوٗن باسُن تہٕ اللہ تعالیٰ ہَس گژھِ حوصلہٕ منٛگُن تہٕ وُمید تہٕ ہِمت گژھِ نہٕ ترٛاوٕنۍ۔ تہٕ بعضے چھِ آفٲژن زِ لۄکٕٹۍ شُرۍ بٔڑِس اِنسان سُنٛد کھۄتہٕ بوٚڑ کارنامہٕ کٔرِتھ ہٮ۪کان۔ باقی وَسَلام بَچو۔